اَسَلامُ عَلَیکُم وَرَحمَتُہ اللہِ وَبَرَکاتُہُ. مےٚ چھُ ناو روٗحان ڈار اور بہٕ چھُس روزان ڈِسٹِرٛک بَڈگام. مےٚ چھُ کوٚرمُت ڈِپلوما اِن ہوٹَل مینیجمینٛٹ 1.5 ایئر اور مےٚ کٔر ریٖسٮ۪نٛٹلی کَمپٕلیٖٹ گرٛیجویشَن فرٛام جی اٮ۪م سی بابڈِم سرینگر. مےٚ اوس بَچپَن پٮ۪ٹھٕے واریاہ شوق کہِ بہٕ کَرٕ زٔمیٖندٲری, بہٕ کَرٕ فارمِنٛگ اور بہٕ وۄپداو اٮ۪کزاٹِک وٮ۪جِٹیبٕل اور سۄ تہِ آرگینِک, تِکیٛازِ أسۍ چھِ ہر ہمیشہٕ کَران یوٗز گُہہ چھِ کَران أسۍ یوٗز, أسۍ چھِ ژھاوٕلۍ رَچھان گَرِ اور بہٕ چھُس ژھاوٕلٮ۪ن ہُنٛد تہِ واریاہ شوقیٖن اور أسۍ چھِ تِہُنٛدُے ژھاوٕلٮ۪ن ہُنٛد جو یِمَن کٲشِر پٲٹھۍ مٮ۪نٛگَن چھِ وَنان, أسۍ چھِ تِمَے یوٗز کَران اور أسۍ چھِنہٕ مطلب أسۍ چھِ کھاد واریاہ لٮ۪س یوٗز کَران, مطلب کُنہِ وِز کُنہِ ساتہٕ, مطلب ویری لٮ۪س ویری ریر. لیکِن گَرِکٮ۪ن ہُنٛد سَپوٹ روٗد نہٕ مےٚ اَتھ منٛز کِہیٖنۍ. تِم چھِ وَنان کہِ اگر ژٕ پوٚرُتھ تہٕ ژٕ کَرٕ کُنہِ جایہِ جاب 10-15 ساسَن ہُنٛد. بہٕ چھُس دَپان تِمَن کہِ تُہۍ کٔرِو مےٚ سَپوٹ, بہٕ کَرٕ ہا مطلب پنٛنی اٮ۪گرِکَلچَر 2-3 کَنالَن پٮ۪ٹھ. اور آز کَل اگر وٕچھو تُہۍ کہِ خرچہِ کوٗتاہ زیادٕ چھُ, اَسہِ اوس گژھان 10-15 ساس رۄپیہِ لگ بگ رٮ۪تَس, ڈۄڈَس رٮ۪تَس, دۄن رٮ۪تَن اوس گژھان اَسہِ لگ بگ 10-15 ساس خرچہِ أتھۍ مطلب سبزی پٮ۪ٹھٕے. لیکِن یَنہٕ پٮ۪ٹھ اَسہِ أکِس کَنالَس بَرٲے کٔر اور تَنہٕ پٮ۪ٹھ لٔج مےٚ زٔمیٖندٲری کَرٕنۍ اور مےٚ چھُ واریاہ سکوٗن مِلان دِلَس. اور یِم تہِ مےٚ مطلب یِم لٲر بیلۍ وَیے اور تِہُنٛد ہیٚکِو تُہۍ وٕچھِتھ کہِ لٲر کُلۍ کۭتیٛاہ اَصٕل چھِ واریاہ گٔمٕتۍ. اور أسۍ چھِنہٕ پٮ۪سٹٕسایڈ یوٗز کَران کِہیٖنۍ نہٕ یِمَن لٲر کُلٮ۪ن, تِکیٛازِ یُتھُے پٮ۪سٹٕسایڈ یوٗز کَران چھِ تَمہِ سۭتۍ یُتھُے تُلٕر چھِ یِوان کَرنہِ پالِنیشَن اور تِم تُلٕر چھِ ہٮ۪کان مٔرِتھ اور تَمہِ کہِ وجہ سۭتۍ چھِ پٮ۪وان تیٚلہِ پالِنیشَن پانَے کَرٕنۍ اَتھ سۭتۍ اور ییٚتہِ زیادٕ کٲم چھِ واریاہ بَڑان. اَسہِ پَزِ نہٕ ہمیشہِ پٮ۪سٹٕسایڈ یوٗز کَرُن کینٛہہ, اَسہِ پَزِ ہر ہمیشہٕ ہوم رٮ۪مِڈیٖز یوٗز کَرٕنۍ ییٚمہِ سۭتۍ تہِ یِم سوے ووے چھِ تِم چھِ مَران. تُہۍ ہیٚکِو وٕچھِتھ کہِ ٹماٹر کُلٮ۪ن کِتھ کٔنۍ چھِ مےٚ گانٛٹ کوٚرمُت. اور یِم چیٖز وٕچھ نہٕ مےٚ یوٗٹیوٗبَس پٮ۪ٹھ کینٛہہ, یِم ٲسۍ مےٚ بَچپَن پٮ۪ٹھٕے ذہنَس منٛز یِم چیٖز کہِ گانٛٹ کَمہِ آیہِ چھُ کَرُن, کیٛاہ چھُ کَرُن, کِتھ کٔنۍ چھُ کَرُن, ٹماٹر کُلِس کِتھ کٔنۍ چھُ گانٛٹ آسان کَرُن, اَتھ کۄس کِتھ کٔنۍ چھُ آسان گُہہ کَرُن, ژوٗر کَر چھُ آسان دیُن, کَچھ کَمہِ کَر چھُ آسان لونُن. تِکیٛازِ أسۍ چھِنہٕ کَچھ گۄڈَے کَڑان کینٛہہ, أسۍ چھِ کَچھ پَتہٕ مطلب تھوڑا تھَدان پَتہٕ لونان, تِکیٛازِ أسۍ چھِ تَتھ کَچھَس تہِ یوٗز کَران, سُہ چھِ أسۍ ترٛاوان ژھاولٮ۪ن سُہ کَچھ. أسۍ چھِنہٕ گۄڈَے کَچھ ژھٕنان مُلہٕ کٔڑِتھ کینٛہہ, أسۍ چھِ تھوڑا تَتھ تھَزَر ہیوٗ دِوان کَرُن تھوڑا مطلب گۄڈَس سۭتۍ کہِ گۄڈَس دوٗر دوٗر. اور ریٖسٮ۪نٛٹلی کٔر مےٚ یِمَن کَٹٲے تہِ اور مےٚ ٲس یَلو زُکِنی تہِ أنۍمٕژ, بیول اوس مےٚ آرڈَر کوٚرمُت اور سُہ بیول تہِ وو مےٚ پانسٕے خٲطرٕ. یُتھُے اَسہِ مطلب کانٛہہ تہِ چیٖز اٮ۪کٕسٹرٛا چھِ آسان, أسۍ چھِ ویسے پانسٕے خٲطرٕ وَوان, مطلب اگر باسان چھِ کُنہِ ساتہٕ کہِ اٮ۪کٕسٹرٛا آل چھِ یا اٮ۪کٕسٹرٛا کانٛہہ فرٛوٗٹ چھُ, اٮ۪کٕسٹرٛا کانٛہہ لٲر چھِ, أسۍ چھِ تَتھ سیل کَران, ییٚمہِ سۭتۍ مےٚ مطلب تھوڑا بہت پانَس خٲطرٕ دَپان اگر نہٕ وارِ منٛز کِہیٖنۍ تہِ آسہِ نہ, اللہ تعالیٰ ہَن چھِ وارِ منٛز کَم کَم نعمژٕ تھَمژٕ, لِسہٕ چھِ نُنَر چھِ. اور آز کَڑو أسۍ وارِ منٛز لِسہٕ, اَتھ لِسَس چھِ آسان واریاہ فٲیدٕ, زیادٕ تَر چھِ کھَسان یہِ مَزرَنٛگَن زٔمیٖنَس. اور یُس یہِ نُنَر چھِ اَتھ چھِ واریاہ فٲیدٕ, مگر یہِ چھُ گَرم تہِ آسان اور اَمہِ سۭتۍ چھِ ہٮ۪کان مُسٕل تہِ گٔژھِتھ. یہِ چھُ پٮ۪وان کَم مطلب مٮ۪قدارَس منٛز کھیوٚن, یہِ چھُ واریاہ ٹیسٹی گژھان. اور تُہۍ وٕچھِو کہِ ہاکھ کوٗتاہ سَبٕز چھُ, اَتھ تہِ چھِ مےٚ یِم گٔے 350 رۄپیہِ کِلوٗ. یہِ چھُ سون مَژرانٛگَن زٔمیٖن, لگ بگ آسہِ 9-10 مَزرَن. اور تُہۍ ہیٚکِو وٕچھِتھ کہِ نیٖل مَژرانٛگَن تہِ چھِ اَسہِ ریڈی, یہِ چھِ مےٚ کٔرمٕژ یہِ تھل اپریلَس منٛز. یِم گٔے یَلو زُکیٖنی. اَسَلامُ علیکُم, آز بَناوو أسۍ کَشمیٖری لَو ژھاولٮ۪ن خٲطرٕ. گۄڈٕ چھِ پٮ۪وان کھٔسیٖل لونٕنۍ, چھِ پٮ۪وان ژَمناوٕنۍ دۄن دۄہَن دۄہَس, تَمہِ پَتہٕ چھِ پٮ۪وان تاپَس ترٛاوٕنۍ, لوٗر چھِ پٮ۪وان اَنٕنۍ, پَتہٕ چھِ پٮ۪وان منٛزباگ تھاوٕنۍ, دیُن چھُ وارٕ دِوان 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 یوٗتاہ لَو زیوٗٹھ گژھِ. پَتہٕ یُتھُے اٮ۪نٛڈَس پٮ۪ٹھ واتو, پٮ۪وان چھِ لوٗر نٮ۪بَر کَڑٕنۍ, پٮ۪وان چھُ واپَس یُن, لَو چھُ پٮ۪وان ڈَبٕل کَرُن, پٮ۪وان چھُ وارٕ دیُن, وارٕ دِوان لَو چھُ ریڈی. آز بَنٲے اَسہِ 5 لَو, ہر دۄہ چھِ پٮ۪وان أسۍ لَو بَناوٕنۍ ژھاولٮ۪ن خٲطرٕ. اور أتھی آرگینِک فارمِنٛگ رِلیٹِڈ ٲس آمٕتۍ اَسہِ فرٛانٛس پٮ۪ٹھ فوٹوگرٛافَر اور تِمو تُلۍ اَسہِ فوٹو. تِمَن دوٚپ کہِ أسۍ تُلو یہِ چون رِیَل بیوٗٹی, یہِ آرگینِک فارمِنٛگ چھُ کَران, تہٕ تَتھ کَرو أسۍ فوٹو شوٗٹ. اور تِم تہِ ٲسۍ سون گَرٕ آمٕتۍ فرٛانٛس.